बिस्मिल्लाहिर्रहमानिर्रहीम टाटू बच्चो अस्सलाम वालेकुम रहमतुल्लाहि व बरकातुहु। आज मैं शेमी जुमा सुन लेसन अक सोरमुत तंद खतर जिन तें कोशिश की दाय मछ अथ लेसन सुना अथ सब सुना आटुक पाटुक गोबरे गोड करो समझने कोशिश क्या आटुक पाटुक हो क्या आटुक पाटुक हो खेत खे कर तूत खून यूत इंसान इस पर श्रेपी नहीं की हजमी गैस नहीं की اِنسانس ہیٚکہِ پَتہٕ اِنسان سُنٛد صحت ہیٚکہِ مُتٲثر گٔژھِتھ أمۍ سۭتۍ تَوَے چھِ اَتھ وَنان آٹُک پاٹُک یعنی کھٮ۪تہٕ کھے کَرُن کھٮ۪تہٕ کھے کَرُن یعنی اَتھ نہٕ منٛز کانٛہہ برٛیکٕے دِنۍ کھٮ۪نَس اَتی کھیوٚن اَتی چیوٚن اَتی کھیوٚن اَتی چیوٚن بار بار کَنٹِنیوٗوَس یعنی کھیوٚن تہٕ بیٚیہِ حَدٕ کھۄتہٕ زیادٕ کھیوٚن اَتھ چھِ وَنان آٹُک پاٹُک تہٕ یہِ چھِ قُدرتی کَتھاہ ییٚلہِ آٹُک پاٹُک اِنسان کَرِ تیٚلہِ ہیٚکہِ اِنسان سُنٛد صحت بِگڑِتھ تہِ تہٕ خراب تہِ گژھِ اِنسان ہیٚکہِ بٮ۪مار تہِ پٮ۪تھ تہٕ ییٚتہِ چھِ اَسہِ اَکھ یہِ کَتھ باتھ مُکالمہ پَرٕنۍ تہٕ اَتھ منٛز چھِ کیٚنٛہہ کِردار کٲم کَرٕنۍ وٲلۍ گۄڈنٮ۪تھٕے چھِ اَتھ سُلطان سُلطان چھِ لٔڑکہٕ اَکھ أمۍ سُنٛد مول موج بیٚیہِ چھِ ڈاکٹر سُلطان چھُ چارپایہِ پٮ۪ٹھ دادِ سۭتۍ چرنٛگ دِوان دَپان چوٗنٛکہِ سُلطانَس کوٚر نہٕ اَکہِ دۄہ دود یہِ چھُ پنٛنہِ اَتھ بٮ۪ڈَس پٮ۪ٹھ بِہِتھ پنٛنِس بٮ۪ڈَس پنٛنہِ چارپایہِ پٮ۪ٹھ یہِ چھِ سرٛٹھ سرٛٹھ کَران دادِ سۭتۍ یہِ چھُ قُدرتی کَتھاہ گوٚبرٕ ییٚلہِ کٲنٛسہِ دود اگر اَسہِ منٛز تہِ کٲنٛسہِ دود آسہِ تہٕ أسۍ تہِ ہٮ۪کان چھِ تِژھ پٲٹھۍ سرٛٹھ سرٛٹھ کٔرِتھ یِتھَے پٲٹھۍ اوس سُلطان تہِ دادِ سۭتۍ سرٛٹھ سرٛٹھ کَران چِرنٛگ دِوان موج چھُس گَرا کَلَس پھَش دِوان گَرا نَرٮ۪ن تَس چھُ اوٚش وَسان چوٗنٛکہِ ماجہِ چھِ آسان زیادٕ بَچہِ سۭتۍ ہمدردی موج چھِنہٕ کَران بَچہِ سُنٛد یہِ دود برداشت کیٚنٛہہ تہٕ لِہٰذا چھِ سُلطانٕے موج تہِ سُلطانَس کُنہِ ساتہٕ کَلَس دِوان پھَش کُنہِ دادٕ کُنہِ ساتہٕ نَرٮ۪ن کُنہِ ساتہٕ زَنٛگَن تہٕ بیٚیہِ چھُ سُہ اوٚش وَسان یہِ چھِنہٕ ہٮ۪کان برداشت پنٛنِس ییٚمِس نیٚچوٗ سُلطان سُنٛد یہِ دود کٔرِتھ کیٚنٛہہ سُلطان وَدان وَدان وٲے موجی وٲے موجی تہٕ سُلطان چھِ برٛسان چوٗنٛکہِ ییٚلہِ دود چھِ اِنسانَس کَران اِنسان چھِ بٮ۪پَس گژھان یہِ چھِ ہٮ۪کان وَدُن تہِ یہِ چھِ پَتہٕ کُنہِ ساتہٕ ماجہِ پُکاران کُنہِ ساتہٕ خۄدایَس پُکاران کُنہِ ساتہٕ مٲلِس پُکاران بیٚیہِ چھِ کَران یعنی یہِ چھُ غلط کیٚنٛہہ یہِ چھِ تِم اٮ۪کٹِوِٹیٖز کَران ییٚمہِ سۭتۍ أمِس اِنسانَس باسان چھِ کہِ أمِس چھُ بہرحال دود تہٕ یہِ چھِ سُلطان کَران تہٕ موج چھَس واپَس دِلاس دِوان صبر دِوان موج آ لٔجی بَلاے ژٕ ما نَرِ زنٛگ دِ دٔرۍ دٔرۍ یِمَن ہا کٔر یہِ دَگ موج چھِ اَتہِ أمِس وَنان گوٚبرِیا بَلاے لٔج سیاہ سُلطانا نَرِ زنٛگ مہٕ دِ دٔرۍ دٔرۍ کیٚنٛہہ یِمَن کٔر یہِ پَتہٕ دَگ سُلطان وٲے موجی یِہے چھُم سَکھ دود موٗدٕ سۭتۍ سُلطان چھِ بیٚیہِ پنٛنہِ ماجہِ وَنان اے میٛٲنۍ موجی مےٚ ہا چھِ یَڑٕ زَبردَست دود بہہ موٗدَس موج بَلاے لٔگی وٕنی گژھِ یہِ فرق موج چھُس بیٚیہِ وَنان بَلاے لَگاے وٕنۍ گژھِ یہِ فرق اَبا جان گٔے ڈاکٹرَس سَنان کَر صبر تہٕ اَبا جان یُس چون چھُ سُہ سوٗز مےٚ ڈاکٹرَس نِش تہٕ ژٕ کَر تانۍ صبر ڈاکٹر صٲب یی سُہ دی ژےٚ دَوا سُلطان نایہِ تہٕ یہِ چھُ سَے ٲختی کَران دود ہے چھُم موٗدٕ سَے موجی بہٕ نہ چھُس نہٕ ٲختی کَران کیٚنٛہہ مےٚ چھُ زَبردَست دود با موٗدَس تہٕ موج دود گٔژھی میون خۄدا دٲدِس منٛز گژھِ نہٕ وَلہٕ تہٕ وُتاؤلی کَرٕنۍ موج چھُس واپَس وَنان گوٚبرا یہِ دود ہٮ۪کہٕ یِم دود ژےٚ ترٛونَے خۄدایَن سُے خۄدایہِ کٔری ژےٚ فرق سُے خۄدا کٲسی اَتھ منٛز گژھِ نہٕ جلد بٲزی کَرٕنۍ کیٚنٛہہ اَتھ منٛز گژھِ صبرَس تہٕ حوصلَس کٲم ہیٚنۍ ٲں کیٛاہ ٲے اَبا جان تہِ بہٕ چھُس موج وَنان کہِ چون باپ صٲب ٲے چون ڈیڈی جان ٲے اَبا جان اَبا جان کیٛاہ دٔلیٖل وٕنۍ گٔیَس نہ فرق اَبا جان چھِ وَنان پنٛنہِ خانٛدارنہِ کُن کہِ وٕنۍ گٔے نہ أمِس سُلطانَس فرق کیٚنٛہہ موج خانٛدارَس کُن آ نہٕ کیٚنٛہہ نوٚو وٕچھتَن نہ ڈاکٹر صٲب وٕنۍ نہ گٔیَس نہٕ فرق کیٚنٛہہ ژےٚ سوزان ہُمَن ڈاکٹر صٲبَس ژےٚ وٕچھنا اَبا جان آ ڈاکٹر صٲب آو شاید چھُس ہیٚرِ کھَسان ییٚکیٛاہ پَکان چھِ ڈاکٹر صٲب چھِ ہیٚرِ کھَسان ڈاکٹر صٲب اَژان سُلطانٕے موج تھوٚد دِتِس سلام کَران یُتھُے ڈاکٹر صٲب اور اَژان سُلطانٕے موج وَنان تھوٚد کَران ڈاکٹر صٲبَس سلام ڈاکٹر صٲب وعلیکُم السلام کَتہِ سُہ چھُ بٮ۪مار ڈاکٹر صٲب وَنان چھُس وعلیکُم السلام بٮ۪مار کَتہِ چھِ اَبا جان یہِ کیٛاہ چھُ جِناب تہٕ سُلطانُن مول چھُ وَنان ڈاکٹر صٲبَس یہِ کیٛاہ چھُ ڈاکٹر صٲب تَلہٕ سٕے آبہٕ قطرٕہَن أنِو موج نیران آبَن ڈاکٹر صٲب ووٚتھ یِمَن کُن تُہۍ أنِو آبَس اَنان اَکھ تہٕ موج چھِ گژھان سُلطانٕے موج اَنان چھِ کِچنَس منٛز گٔژھِتھ آب سُلطانَس کُن تَلہٕ سٕے گوٚبُر زٮ۪و ہاو کھیوٚمُت کیٛاہ چھِ فِلحال گوٚبرا ژٕ ہا سُے زٮ۪و یعنی ڈاکٹر صٲب وَنان سُلطانَس زٮ۪و ہا سُے ژٕ بہٕ وٕچھ ژےٚ کیٛاہ چھُے کھیوٚمُت اَبا جان یہِ اوس جِناب ماجہِ سۭتۍ سالَس گوٚمُت اَدٕ راتھ آو ژیٖر تہٕ تورٕ یُتھُے کوٚرنَس دود یٔڑ دود تہٕ سُلطانُن مول چھُ ڈاکٹرس وَنان ڈاکٹر صٲب یَتھ اوس راتھ ماجہِ سٕنٛدِس سالَس تہٕ یِم آے راتھ ماجہِ بٲتَن زٕ ژیٖرۍ تہٕ تَتہِ یُتھُے تورٕ آو
تَتہِ پٮ۪ٹھ دوٚپُن کٔرٕن شکا أمِس یورٕ یور ڈاکٹر صٲب پَرواے چھُنہٕ کیٚنٛہہ دوا دِمہوس یَکدَم گژھِ ٹھیٖک ڈاکٹر صٲب اوسُس کیٚنٛہہ چھُنہٕ پَرواے یہِ گژھِ وٕنۍ ٹھیٖک دوا دِتھ مگر کھٮ۪نَس چٮ۪نَس منٛز پَزِ احتیاط کَرُن مگر یہِ گژھِ یاد تھاوُن کہِ کھٮ۪نَس چٮ۪نَس منٛز گژھِ نہٕ مطلب حَدٕ نٮ۪بَر نیرُن کیٚنٛہہ اَتھ منٛز گژھِ اِنسان احتیاط کَرُن اَبا جان تہِ جِناب چھُ پوٚز اَبا جان اوس ڈاکٹر صٲبَس کُن سُلطانُن اَبا جان کہِ جِناب یہِ چھُ پوٚز تُہۍ وَنان ڈاکٹر صٲب سُلطانَس کُن ژےٚ کیٛاہ سا چھی چھُ پَزِ کھۄتہٕ زیادٕ کھیوٚمُت ژےٚ چھی تَتہِ راتھ سالَس منٛز زیادَے کھیوٚمُت اِنسانَس پَزِ غذا تیُتُے کھیوٚن یوٗت ضٔروٗری آسہِ زیادٕ غذا کھٮ۪نہٕ سۭتۍ چھِ تَکلیٖف واتان گوٚبرا اَکھ کَتھ گژھِ یاد تھاوُن تی پَزِ اِنسانَس کھیوٚن یہِ اِنسانَس پَنُن میادٕ منٛز گژھِ حَدٕ نٮ۪بَر گژھِ نہٕ نیرُن کیٚنٛہہ تَمہِ علاوٕ گژھِ نہٕ نیرُن کیٚنٛہہ تَوَے چھِ اِنسانَس تَکلیٖف کَران تَوَے چھِ اِنسانَس صحت خراب گژھان موج آبہٕ گِلاس ہٮ۪تھ اَژان یہِ کیٛاہ چھُ آب تہٕ موج تانۍ ییٖتِس کالَس آبہٕ گِلاس ہٮ۪تھ اَژان ڈاکٹر صٲب تھٔرمامیٖٹَر آبہٕ سۭتۍ چھٔلِتھ سُلطانَس ٲسمَس تھاوان آہ بہٕ اوسُس وَنان سالَس کالَس پٮ۪ٹھ چھِ أسۍ پَزنہٕ کھۄتہٕ زیادٕ کھٮ۪وان یہِ چھُ صحت خٲطرٕ سٮ۪ٹھاہ مُجب بہٕ اوسُس نہ وَنان کہِ سالَس منٛز گژھِ نہٕ اِنسان زیادٕ کھیوٚن کیٚنٛہہ یا گَرِ تہِ گژھِ اِنسان زیادٕ کھیوٚن کیٚنٛہہ اَمہِ سۭتۍ چھِ بُرٕ اَثر پٮ۪وان اَبا جان یہِ جِناب چھُ رٔزیٖل پَہَن شُر یہِ چھُنہٕ یورُک مانان تہٕ مول چھُ وَنان ڈاکٹر صٲبَس کُن پنٛنِس نیٚچوٗ سُنٛد جِناب یہِ چھُ ٹھیٖک بَچہِ کیٚنٛہہ یہِ چھُ منٛزٕ جہلت کَران یہِ چھُنہٕ یور میون نٔصیٖحت مانان کیٚنٛہہ ڈاکٹر صٲب سُلطانَس کُن شُرِس پَزِ ہمیشہِ مٲلِس ماجہِ ہِنٛدِس وَننَس پٮ۪ٹھ پَکُن تہٕ ڈاکٹر صٲب اوس سُلطانَس کُن گوٚبرا مٲلِس ماجہِ ہُنٛد گژھِ بہرحال مانُن اگر ژےٚ مونمُت آسہِ ہے تہٕ ژےٚ ٲسی نہٕ یوٗت تکلیٖف ووتمُت اگر ژےٚ پنٛنِس مٲلِس ماجہِ ہُنٛد مونمُت ٲسی نٔصیٖحت ٲسی کٔرٕن رٔٹمٕژ تیٚلہِ ہٮ۪کَکھ نہٕ یوٗت ییٖتِس تکلیٖفَس منٛز وٲتِتھ کِہیٖنۍ سُلطانَس تھٔرمامیٖٹَر ٲسمَس کَڑان تہٕ اَتھ وٕچھان أمِس چھُ تَپھ دِتھ أنٛدرَمَن ییٚلہِ گڑبڑ آسہِ تہِ پَتہٕ چھُ کھَسان تَپھ تہٕ بہٕ دِمہٕ دوا یہِ گژھِ ٹھیٖک دوٚپمَس أمِس چھِ تَپھ تہِ أمِس چھُ أنٛدرٕ پٮ۪ٹھ اِنفٮ۪کشَن تہِ ییٚلہِ أنٛدرَمَن اِنفٮ۪کشَن آسان تیٚلہِ چھِ بہرحال تَپھ کھَسان تہٕ بہٕ دِمہٕ دوا یہِ گژھِ ٹھیٖک مول جِناب أمِس کیٛاہ دِمو کھٮ۪ن موج ؤتھ ڈاکٹر صٲبَس کُن سُلطانٕے موج کہِ أمِس کیٛاہ دِمو کھٮ۪ن ڈاکٹر صٲب توٚتام نہٕ بِلکُل کیٚنٛہہ یوٚتام نہٕ یہِ بہٕ وَنَے کھٮ۪ن چٮ۪ن چھُ تیٚلی فٲیدٕ دِوان ییٚلے میٛادٕ تہٕ أنٛدرَم بیترِ ٹھیٖک آسان تیٚلی چھِ کھٮ۪ن چٮ۪ن ٹھیٖک روزان ییٚلہِ أنٛدرَم تہِ ٹھیٖک آسہِ میٛادٕ تہِ ٹھیٖک آسہِ موج یہِ جِناب چھُنہٕ پرہیز کَران یہِ چھُنہٕ سبزی تہِ زانٛہہ کھٮ۪وان دوٚپمَس ڈاکٹر صٲب موج اوس سُلطانٕے ڈاکٹر صٲبَس کُن ڈاکٹر صٲب یہِ نہٕ ٲسِنۍ زانٛہہ سبزی کھٮ۪وان تہٕ یہِ چھُنہٕ پرہیز تہِ کَران کیٚنٛہہ ڈاکٹر صٲب سبزی کھیٚنۍ چھِ ضٔروٗری ہاکھ پالک رُوانٛگَن گَنٛڈٕ ٲلوٕ یِم چیٖز چھِ صحت ڈَنجہِ تھاوان وۄنۍ گوٚو پرٛٮ۪تھ کانٛہہ چیٖز گژھِ صاف آسُن کھٔسِتھ گژھِ نہٕ رَنُن بَتہٕ کھٮ۪نہٕ برٛونٛہہ گژھن اَتھ وارٕ پٲٹھۍ چھَلٕنۍ یعنی ییٚلہِ سبزی رَنٕنۍ گژھِ یہِ گژھِ نہٕ زیادٕ تیز تہِ رَنٕنۍ کیٚنٛہہ بیٚیہِ گژھِ اَصٕل پٲٹھۍ چھَلٕنۍ تہِ بیٚیہِ گژھِ بَتہٕ کھٮ۪نہٕ برٛونٛٹھ تہِ اَصٕل پٲٹھۍ پٔٹھراوُن تہِ تہٕ بَتہٕ کھٮ۪نہٕ پَتہٕ تہِ اَصٕل پٲٹھۍ اَتھٕ پٔٹھراوٕنۍ اَبا جان یہِ جِناب چھُس موج خانہٕ ماجہِ کَران تہٕ سُلطان مول چھُ ڈاکٹر صٲبَس وَنان أمِس چھِ پَنٕنۍ موج خانہٕ ماجہِ زیادٕ کَران ڈاکٹر صٲب خانہٕ ماجہِ سۭتۍ گژھِ نہٕ شُر خراب کَرُن شُرِس گژھِ کھٮ۪ن چٮ۪نٕچ رٕتۍ عادت دِنۍ ڈاکٹر صٲب ووت بیٚیہِ أمِس سُلطانٕنۍ ماجہِ کُن کہِ أمِس گژھن اَصٕل عادت بَچَس دِنۍ بیٚیہِ گژھِ نہٕ خانہٕ ماجہِ کھٮ۪نَس چٮ۪نَس أمِس کَرُن کیٚنٛہہ سُلطان دوا دِوان سُلطانَس دوا دِوان اَدٕ سُہ گوٚبرا دوا تہٕ کَر آرام ڈاکٹر صٲب وۄتھان تہٕ اَبا جان نیران أمِس پَتہٕ تہٕ ڈاکٹر صٲبَن دیُت أمِس دوا تہٕ نیران ڈاکٹر صٲبُن أمۍ سُلطانُن مول ڈاکٹر صٲبَس سۭتۍ موج وٕچھ تۄہہِ کِژھ کَتھ ؤنۍ ڈاکٹر صٲبَن کَر وٕنۍ آرام تہٕ وٕچھ ڈاکٹر صٲب کیٛاہ آسان أسۍ ٲسۍ کَران وٕنۍ کَر تہٕ آرام سُلطان بَنٲے آسنہٕ وٕنہِ زانٛہہ آٹُک پاٹُک یِوان سُلطان اوس پنٛنہِ ماجہِ کُن دوٚپُس موجی بَنٲے آسنہٕ زانٛہہ تہِ وٕنہِ کھٮ۪تھ کھٮ۪تھ کَران بہٕ آسنہٕ زیادٕ آٹُک پاٹُک کھٮ۪وان کیٚنٛہہ بہٕ آسنہٕ زیادٕ غلط حِسابَس منٛز کھٮ۪وان چٮ۪وان کیٚنٛہہ مےٚ توٚر فِکرِ آز کیٛاہ دٔلیٖل گژھان چھُ تہٕ گوٚبرا اَمہِ سۭتۍ چھِ اَسہِ یِہوٚے نصیٖحت مِلان کہِ اَسہِ تہِ پَزِ نہٕ آٹُک پاٹُک کھیوٚن کیٚنٛہہ اَسہِ تہِ پَزِ نہٕ کھٮ۪تھ کھٮ۪تھ کھیوٚن کیٚنٛہہ اَسہِ تہِ پَزِ نہٕ حَدٕ نٮ۪بَر زیادٕ کھیوٚن کیٚنٛہہ اَسہِ تہِ پَزِ ٹایمہٕ وقتہٕ وِزِ کھیوٚن تاکہِ ییٚمہِ سۭتۍ سون صحت اَصٕل روزِ تِکیٛازِ صحت تھاوُن چھُ بوٚڑ بار عبادت صحت ٹھیٖک تھاوُن صحت چھُ بوٚڑ بار دولت اِنسانَس خٲطرٕ ییٚلہِ اَسہِ صحت ٹھیٖک آسہِ تیٚلہِ چھِ پرٛٮ۪تھ کانٛہہ چیٖز اِنسانَس مِلان اگر صحتَس منٛز گڑبڑ آسٮ۪س اِنسان ہیٚکہِ کُنہِ تہِ کامہِ ہُنٛد روزان اِنسان سٕنٛدِس صحتَس پٮ۪ٹھ بُرٕ اثر پٮ۪وان پَتہٕ چھِ أمِس دٲدۍ لَدنہٕ سۭتۍ بیٚکِس تہِ تکلیٖف واتان لِہٰذا گژھان چھُ واریاہَن اَندَر نۄقصان تہٕ اَسہِ پَزِ ہمیشہِ آٹُک پاٹُک کھٮ۪نہٕ نِش اعتراض کَرُن تاکہِ أسۍ روزو اِنشاء اللہ ٹھیٖک تہٕ گوٚبرا
مےٚ چھُ اُمید کہِ تۄہہِ آسہِ اَصٕل پٲٹھۍ یہِ لیسَن سَمجھ آمُت تہٕ تُہۍ تہِ کٔرِو أتھۍ پٮ۪ٹھ عمل، تُہۍ تہِ کھیٚیِو نہٕ آٹُک واٹُک.